أکِس جایہِ بیٖٹھۍ کُلِس تل کن امام عالی مقام۔ ابو ہریرہ چھُ امام حسینس لرِ بیہوان۔ وارٕ وارٕ وٲجِن شانو پٮ۪ٹھ ژادر، وارٕ وارٕ لوگُن نعلینِ پاکس گرد صاف کرٕنۍ امام حسین۔ سبحان اللہ۔ محمد عربی کرِ نہٕ کِہیٖنۍ، میانہِ عیالٕچ خدمت کرِ نہٕ کِہیٖنۍ۔ غلط چھُ ونان، یس بہٕ قیامتُک دۄہ شفاعت کرٕ، تس ونہِ رب، ژٕ تہِ وۄتھ تھوٚد، ژٕ تہِ کر شفاعت۔ معاملہٕ یہِ شفاعتُک فیضان گژھِ یوٗت جٲری، حتیٰ کہ شیطان وۄتھِ، دپہِ، مےٚ چھُ باسان، از مۄکلایہِ مےٚ تہِ محمد رسول اللہ۔ مگر نبی پاکن فرموو اکہِ دۄہ شاہی ولایت، دوٚپنس، علی، ون یا اول اربعۃ یدخلون الجنۃ۔ علی، بوزکھا، تِم کم ژور چھِ یِم تمامن برونٛہہ گژھن دٲخل جنت؟ سبحان اللہ۔ یعنی ییٚمِس جنتس چھُ اژُن أژِن، مگر سُہ اژِ پتہٕ، گۄڈٕ اژن نۄم ژور۔ یہِ چھُ نبی صٲب فرماوان شاہِ ولایتس۔ کٔمِس؟ سبحان اللہ۔ تُہۍ کھوژان یہِ ناو وننس؟ شاہِ ولایتس۔ ییٚمہِ سۭتۍ ؤنِو شاہِ۔ شاہِ ولایتس۔ دوٚپنس، کٔژ؟ دوٚپنس، وَن یا گۄڈٕنیتھ فرسٹ ژور۔ دوٚپنس، دُنیاہس منٛز چھُ کلاسس منٛز یِوان اکھ فرسٹ یا زٕ۔ دوٚپنس، تتہِ یِن ژور اِکوٹے فرسٹ۔ سبحان اللہ۔ دوٚپنس، نہ حض، ٹاٹھۍ نبی کُس کُس؟ دوٚپنس، اول اربعۃ یدخلون الجنۃ۔ علی، ون یا تِم ژور یِم تمامن برونٛہہ گژھن دٲخل جنت۔ محبوبہ، کُس کُس؟ دوٚپنس، انا و انت، بہٕ تہٕ بیٚیہِ ژٕ۔ سبحان اللہ۔ ہاے، ہاے، ہاے۔ سبحان اللہ۔ علی، ون یا تِم ژور یِم تمامن برونٛہہ گژھن جنتس، انا و انت، بہٕ تہٕ بیٚیہِ ژٕ، والحسن والحسین۔ سبحان اللہ۔ نعرہ تکبیر، نعرہ رسالت۔ انا و انت، بہٕ تہٕ بیٚیہِ ژٕ، والحسن والحسین، بیٚیہِ امام حسن تہٕ حسین۔ مےٚ ناو ٹاٹھۍ نبی گژھ۔ أسۍ۔ سبحان اللہ۔ دوٚپُن، اَتھ چھِ بیٚیہِ ہن۔ آے، سبحان اللہ۔ مےٚ لوٚگ نہٕ مَزَے، مےٚ لوٚگ نہٕ مَزَے۔ سبحان اللہ۔ وذرارینا خلف ظہورنا، أسۍ ژور آسو برونٛہہ برونٛہہ، اَسہِ پتہٕ آسن سٲنۍ اولاد۔ آے، سبحان اللہ۔ دستگیٖر صٲب تہِ پتے، شاہِ ہمدان تہِ پتے۔ علی، ون یا تِم ژور یِم تمامن برونٛہہ گژھن دٲخل جنت، بہٕ، ژٕ، حسن، حسین، سٲنۍ اولاد آسن اسہِ پتہٕ پتہٕ۔ مےٚ نہ حض، وۄنۍ کیٛاہ، وۄنۍ کیٛاہ گژھن نا؟ بے شک۔ بب چھُ یکھ ژٕ۔ بے شک۔ ببس چھُ جنت، بب چھُ جنتس مٲلِک۔ بے شک۔ بب سٕنٛدۍ یِم چھِ، تِم گٔے مٲلکٕے۔ بے شک۔ ژٕ وَن حض سون۔ دوٚپُن، وازواجنا خلف ذرارینا، أسۍ ژور آسو برونٛہہ برونٛہہ، تِمن پتہٕ آسن سٲنۍ اولاد، تِمن پتہٕ آسن سانہِ گرٕ واجنہِ۔ سبحان اللہ، سبحان اللہ۔ نی ہو مستورات تہِ مۄہنی تہِ تہٕ سٲری ژایوٕ جنتس۔ نہ زون وۄنۍ۔ دوٚپُن، وشیعتنا عن یمیننا وعن شمائلنا۔ یِم آلِ نبیَس مدد کرن وٲلۍ آسن، تِم آسن دٔچھِنۍ تہٕ کھووُرۍ اسے سۭتۍ گژھن دٲخل جنت۔ ہاے، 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 ہاے۔ مگر اکھ کتھ ونو نا، یِم چھِ بارٕنۍ تہِ بدلٕے ٲسمٕتۍ نا، الگٕے پیٖس۔ امام حسن تہٕ امام حسین۔ دپان روایتن منٛز اکہِ دۄہ چھُ امام حسن تہٕ امام حسینس پانہٕ ؤنۍ گژھان ملالہٕ دٲری۔ آہا، بڑِ، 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 بڑِ۔ سبحان اللہ۔ کیٛاہ گٔے؟ نہ چھُ امام حسن کران امام حسینس سۭتۍ کتھ، نہ چھُ کران امام حسین امام حسن سۭتۍ کتھ۔ علیہم السلام رضی اللہ تعالیٰ عنہما۔ ییٚتہِ چھِوا تُہۍ رٹان پتہٕ؟ دوٚپنس، جناب عٲلی، یِم چھِنہٕ کتھا وتھا کران۔ یہِ بوٗز حضرت ابو ہریرہن۔ رضی اللہ تعالیٰ عنہ۔ مےٚ ونیو اکہِ دۄہ أکِس جایہِ، نہ، مےٚ بوٗز صحابن متہٕ ٲسۍزیو اورٕ یورٕ ونان۔ کِہیٖنۍ۔ دوٚپُن، نہ حض، کیٛازِ؟ مےٚ اوس جناب، اسہِ یہِ تہِ اہلِ بیتُک تعارف چھُنا، سُہ چھُ یِموٕے دیُتمُت۔ بے شک، بے شک۔ خبر کتھ چھا صحیح کتھ کِنہٕ نہ؟ بے شک۔ کٕمو؟ صحابے۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ اکہِ دۄہ امام عالی مقامن سۭتۍ نمازِ جنازٕ پرنہِ درامٕتۍ۔ یِمے صحابہٕ زانہن شانہِ اہلِ بیت۔ عمر عطاریس کیٛاہ چھُ طاقت، بہٕ کرٕ تِہنٛز شان بیان۔ وۄنۍ ییٚلہِ جنازٕ پٔرِتھ امام عالی مقام درٛایہِ، پکان پکان تھٔکۍ امام حسین۔ أکِس جایہِ بیٖٹھۍ کُلِس تل کن امام عالی مقام۔ ابو ہریرہ چھُ واریاہ عمرِ صحابی، امام حسینس لرِ بیہوان۔ صحابی چھُ ابو ہریرہ امام حسینس وُچھان، وارٕ وارٕ وٲجِن شانو پٮ۪ٹھ ژادر۔ ابو ہریرہ کیٛاہ کرنا؟ دپان وارٕ وارٕ لوگُن نعلینِ پاکس گرد صاف کرٕنۍ امام حسین۔ سبحان اللہ۔ سیدنا ابو ہریرہ جب یہ عمل کیا، حسین علیہ السلامو تُل جلدی پایہِ مبارک تھوٚد۔ دوٚپُن، ابو ہریرہ، تُہۍ چھِو جلیل القدر صحابی۔ ابو ہریرہ، چون مقام چھُ بلند تہٕ بالا۔ ژےٚ چھَتھ میٲنِس نبیَس رفاقت کٔرمٕژ۔ ژٕ چھُکھ میٲنِس نبیَس ببس سۭتۍ اوسمُت آسان۔ یہِ تُل تھوٚد، تُہۍ کیٛازِ میٲنۍ گرد کران پاک؟ دوٚپنس، حسین، مےٚ دِیِو گردِ مبارک صاف کرنہٕ۔ کاش یتھ امتس پتہ لگہِ ہے آلِ نبیُک مقام، تیٚلہِ کتہِ کھسہِ ہے گرد؟ دوٚپنس، کیٛازِ؟ دوٚپُن، تیٚلہِ آسہِ ہے امتن پنٕنۍ کلہٕ تھٲومٕتۍ ہیوٚر کُن تہٕ چشمن پٮ۪ٹھ دی ہا تُہنٛدٮ۪ن قدمن جاے۔ سبحان اللہ۔ امی ابو ہریرہن ییٚلہِ بوٗز، امام حسن چھُن امام حسینس سۭتۍ کلامٕے کران، لاران لاران آو در خدمت امام عالی مقام حضرت امام حسین علیہ السلام۔ اتے ووٚننس، یا حسین، کیٛاہ؟ امام حسین۔ تُہۍ کیٛازِ نہٕ کتھ کران بٲیِس سۭتۍ؟ دوٚپنَس، تھوڑا گژھن منادری منٛز۔ دوٚپنَس، ابو ہریرن، بس تَوَے۔ وۄنۍ اوس مےٚ عرض۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، تُہۍ کٔرۍتو بٲیِس سۭتۍ کَتھ۔ دوٚپنَس، اَدٕ وۄنۍ کیٛاہ؟ دوٚپنَس، وۄنۍ آسے بہٕ گۄڈٕ ژےٚ نِش۔ ژٕ چھُکھ کوٗنٛس۔ ژٕ چھُکھ کوٗنٛس۔ گۄڈٕ شوٗبہِ کٔمِس کُن؟ وۄنۍ یہِ چھُ، تہِ چھُ پانَس۔ دوٚپنَس امام حسینن، تہِ چھُ پوٚز۔ مےٚ تہِ اوس دِل وَنان بہٕ کَرٕ کَتھ بٲیِس، مگر بہٕ چھُنَس رُکومُت۔ سبحان اللہ۔ بہٕ چھُنس رُکومُت۔ پننِس بُڈِ بب سٕنٛدۍ أکۍ حدیثن۔ ہاے ہاے، سبحان اللہ۔ تۄہہِ نے آو سمجھی، تیٚلہِ آسہِ ہا بڑِ گوٚمُت۔ گۄڈٕ بوٗزِو کتھ، بہٕ کیٛاہ چھُس ونان۔ Try to understand me. دوٚپنس، نہ حظ، تُہۍ چھِو عمرِ کٲنٛسہِ، تُہۍ کٔرِو کتھ کٔمِس سۭتۍ؟ بٲیِس سۭتۍ۔ امام حسنس سۭتۍ، تِم چھِ تۄہہِ عمرِ زٕٹھۍ۔ دوٚپنس، حضرت، مےٚ آسہِ ہا کتھ کٔرمٕژ بٔڑِس بٲیِس سۭتۍ، مگر بہٕ چھُنس رُکومُت پننِس ببہٕ سٕنٛدِ أکۍ حدیث۔ یہِ ما چھُ کٲنٛسہِ ہُنٛد بب؟ یہِ چھُ حسین سُنٛد بب۔ بے شک۔ دوٚپنس، بہٕ چھُنس رُکومُت پننِس ببہٕ سٕنٛدِ أکۍ۔ ابو ہریرہ گوٚو تھوٚد ؤتھِتھ، دوٚپنس، نہ حظ، نبی کتہِ رُکایہِ؟ دوٚپنس، ژٕ کر، ژٕ حدیث کر بیان۔ سبحان اللہ۔ تہٕ مزٕ کیٛاہ آسہِ ہا ییٚلہِ ببہٕ سٕنٛدِس حدیثس روایت آسہِ ہا کران پانہٕ حضرت امام حسین۔ ہاے ہاے، سبحان اللہ۔ دوٚپنس، امام عالی مقامن فرمو میٲنۍ بُڈِ ببن۔ نہ، گۄڈٕ چھُ أتھۍ مزٕ تُلُن، پتہٕ بوزو کیٛاہ فرمووُن۔ گۄڈٕ تُلِو تُہۍ اتھ مزٕ۔ دوٚپنس، فرمو میٲنۍ بُڈِ ببن جناب محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ فرمووُن، قیامت کہِ دۄہ، قیامت کہِ دۄہ اَژِ سُہ انسان گۄڈٕنیتھ جنتس۔ حضورو فرمو، اگر دۄن اُمتین پانہٕ ؤنۍ ملال دٲری آسہِ، حضورو فرمو، بہٕ چھُس تس ذمہٕ دار۔ دۄن اگر پانہٕ ؤنۍ ملال دٲری آسہِ، یُس دۄیو منٛز گۄڈٕنیتھ یورے کرِ کتھ۔ ہاے ہاے، سبحان اللہ۔ نبیَن فرمو، سُہ اَژِ گۄڈٕنیتھ جنتس، یُس گۄڈٕنیتھ کرِ کتھ، سُہ اَژِ گۄڈٕنیتھ جنتس۔ دوٚپنس، امی حدیثن چھُنس رُکومُت۔ دوٚپنس، کیازِ؟ دوٚپُن، بہٕ چھُس دپان، اگر مےٚ گۄڈٕنیتھ کٔر کتھ، رۄب ما ونٮ۪م قیامتُک دۄہ، ژٕ اَژ گۄڈٕنیتھ جنتس، مےٚ نہ چھُنہٕ بربادٕے، کوٗنٛس اَژِ ہا گۄڈٕ تہٕ زیُٹھ اَژِ ہا پتہٕ۔ نعرہ تکبیر، نعرہ رسالت، ہر صحابی ہے نبی، ہر صحابی ہے نبی۔ تُہۍ چھِوا توجہ کِنہٕ نہ؟ یتھ چھِ دپان تربیت اہل بیت۔ دوٚپُن، مےٚ آسہِ ہا یورے کتھ کٔرمٕژ۔ ہاے، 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 مےٚ آسہِ ہا۔ مگر بہٕ چھُس دپان، نبیَن فرمو، یُس گۄڈٕنیتھ کرِ کتھ، سُہ گژھِ گۄڈٕ جنت۔ سُہ آسہِ جنتس تہِ۔ گۄڈٕ۔ دوٚپنس، یہِ چھا مےٚ برداشت؟ بہٕ چھُس کوٗنٛس، بہٕ اَژٕ گۄڈٕ۔ ہاے، ہاے، ہاے۔ سبحان اللہ۔ تہٕ زیُٹھ اتہِ پتہٕ۔ دوٚپنس ابو ہریرن، مُبارک چھُے اتھ سونٛچس، ژٕ پیار أتی، بہٕ یِمے گۄڈٕ زِٹھِس نِش۔ ہاے ہاے، سبحان اللہ۔ سیدنا ابو ہریرہ لاریو دوان دوان در خدمت سیدنا امام حسن مجتبیٰ۔ اتے فرمووُن امام حسن مجتبیٰ، حسن، آپ کے بھائی کے پاس گیا تھا، تِمن ونیام تُہۍ کٔرِو بٲیِس سۭتۍ کتھ۔ تِمو کوٚر اورٕ پننِس بُڈبب سُنٛد یہِ حدیث بیان، دوٚپُن، پوٚز ووٚن میٲنۍ بٲے۔ سبحان اللہ۔ ہاے ہاے، پوٚز ووٚن میٲنۍ بٲے۔ کھڑا گژھِ ابو ہریرہ، یورے گژھِ تٔمِس کتھ کرنہِ امام حسن مجتبیٰ۔ سبحان اللہ۔ یہِ چھِ اہلِ بیت۔ مگر یُس بہٕ حدیث وۄنۍ پرٕ، بے شک۔ اتھ گژھِ آسٕنۍ ملنگن ہٕنٛز جماعت۔ ہاے ہاے۔ کٔرِو گۄڈٕ بڑٕ اتھٕ تھوٚد تُلِتھ۔ کٔرِو اکہِ لٹہِ یا رسول اللہ۔ یا رسول اللہ۔ نعرۂ حیدری۔ یا علی۔ تھٲیِو وۄنۍ توجہ۔ اکہِ دۄہ درٛاے نبی اکرم صلی اللہ علیہ وسلم۔ دوٚپنکھ، صحابو، سوال چھُ۔ نبی کران سوال۔ نبی صٲب چھُ کران سوال۔ کیٛاہ حض چھُ یا رسول اللہ؟ صلی اللہ علیہ وسلم۔ دوٚپُن، مےٚ ؤنۍ تو تُہۍ یتھ کتھِ جواب، کیٛاہ بہٕ ونوا تۄہہِ؟ بہٕ ونوا۔ الا اخبرکم بخیر الناس جدا و جدۃ۔ بہٕ ونوا تۄہہِ تمام رویہِ زمین کٮ۪ن لوٗکن منٛز کُس چھُ بہتریٖن بُڈِ بب سٕنٛدِ طرفہٕ تہِ نانہِ ہٕنٛدِ طرفہٕ؟ نہ، گۄڈٕ دِیِو دھیان۔ کانٛہہ لڑکہٕ چھُ آسان، أمِس چھُ آسان بب جان خاندانُک، نانۍ چھِ آسان تھوڑا کمزورٕے، منٛزٕ چھِ آسان نانۍ، تُہۍ نے چھِو کتھٕے کران، بب چھُ آسان، سٲری رشتہٕ دار چھِ آسان، کمزوری تہِ چھِ آسان۔ بے شک۔ مگر نبیَن کوٚر گۄڈٕنیُک سوال، دوٚپُن، بہٕ ونوا تۄہہِ دُنیاہَس منٛز کم چھِ بہتریٖن، کم چھِ بہتریٖن۔ مگر بُڈِ بب سٕنٛدِ اندٕ تہِ۔ اچھا، ٹاٹھۍ نبی پتہٕ، دوٚپُن، تہٕ رُکِو، بیٛاکھ سوالٕے چھُ۔ الا اخبرکم بخیر الناس عما و عمۃ۔ بہٕ ونوا تۄہہِ تمام لوٗکو منٛز کُس چھُ بہتریٖن، پیٚتٕر سٕنٛدِ طرفہٕ تہِ، پۄپھِ ہٕنٛدِ طرفہٕ تہِ۔ سبحان اللہ۔ مےٚ سۭتۍ دیٖوا جواب سٲری؟ بے شک۔ بہٕ ونوا تۄہہِ تمامو منٛز کُس چھُ بہتریٖن، بُڈِ بب سٕنٛدِ طرفہٕ تہِ، نانہِ ہٕنٛدِ طرفہٕ تہِ۔ اے تۄہہِ صحتِ بدن۔ بہٕ ونوا تۄہہِ تمامو منٛز کُس چھُ بہتریٖن، پیٚتٕر سٕنٛدِ طرفہٕ تہِ۔ پۄپھِ ہٕنٛدِ طرفہٕ تہِ۔ الا اخبرکم بخیر الناس خالا و خالۃ۔ بہٕ ونوا تۄہہِ تمامو منٛز کُس چھُ بہتریٖن، مامہٕ سٕنٛدِ طرفہٕ تہِ، ماسہِ ہٕنٛدِ طرفہٕ تہِ۔ بُڈِ بب تہِ تہٕ نانۍ تہِ، پیٚتٕر تہِ تہٕ پۄپھ تہِ، مام تہِ تہٕ ماس۔ ٹھیٖک چھا؟ بے شک۔ الا، مگر نبی چھُنہٕ وننٕے، نبی چھُ سوالہ سوالہ۔ الا اخبرکم بخیر الناس ابا و اما، ابا و اما۔ بہٕ ونوا تۄہہِ تمام لوٗکو منٛز کُس چھُ بہتریٖن، مٲلۍ سٕنٛدِ طرفہٕ تہِ، ماجہِ ہٕنٛدِ طرفہٕ تہِ۔ وۄنۍ پٔروا تُہۍ یہِ سورُے کٲشِر پٲٹھۍ مےٚ سۭتۍ، مگر آواز گژھِ مےٚ کنن لگٕنۍ تھدِ۔ یہِ گژھِ نبی صٲب انشاءاللہ بوزِ تُہُنٛد انشاءاللہ۔ بے شک۔ بہٕ ونوا تۄہہِ تمام لوٗکو منٛز کُس چھُ بہتریٖن، بُڈِ بب سٕنٛدِ طرفہٕ تہِ، نانہِ ہٕنٛدِ طرفہٕ تہِ۔ بہٕ ونوا تۄہہِ تمام لوٗکو منٛز کُس چھُ بہتریٖن، پیٚتٕر سٕنٛدِ طرفہٕ تہِ۔ پۄپھِ ہٕنٛدِ طرفہٕ۔ بہٕ ونوا تۄہہِ تمام لوٗکو منٛز کُس چھُ بہتریٖن، مامہٕ سٕنٛدِ طرفہٕ تہِ، ماسہِ ہٕنٛدِ طرفہٕ۔ بہٕ ونوا تۄہہِ تمام لوٗکو منٛز کُس چھُ بہتریٖن، مٲلۍ سٕنٛدِ طرفہٕ تہِ، ماجہِ ہٕنٛدِ طرفہٕ۔ نبیَن فرمو، ہما الحسن والحسین۔ سبحان اللہ۔ نہ، بڑِ کٔرِو۔ سبحان اللہ۔ تِژھ ونو کتھ نہ، تُہۍ کھوٗژِو یہِ بوزنس۔ ہاے ہاے، سبحان اللہ۔ مگر عربی پٲٹھۍ پٔرِو مےٚ سۭتۍ، ہما الحسن والحسین۔ تسا پٔرِو، ہما الحسن والحسین۔ امام حسن تہٕ امام حسین۔ مےٚ دوٚپ، ٹاٹھۍ نبی، تُہۍ ہے دپان تمامو منٛز بہتریٖن۔ دوٚپُن، یُتھ بُڈِبب۔ یُتھ بُڈِبب۔ حسینس میوٗل نا، بے شک۔ تیُتھ میوٗل نہٕ رسول خۄدایس تہِ۔ آ، سبحان اللہ، بے شک۔ وۄتھ اگر طاقت چھی پھُٹراو میٲنۍ کتھ۔ بے شک۔ وۄتھ سا اگر طاقت چھی وَن۔ صحیح۔ تُہۍ نے چھِو کتھٕے کران۔ کٲنٛسہِ ما طاقت، کٲنٛسہِ ما سوال؟ یُتھ حسینس میوٗل نا بب، تیُتھ میوٗل نہٕ رسول پاکس تہِ۔ بے شک۔ دا نبی پاکس چھُ بُڈِبب عبدالمطلب، حسینس چھُ بُڈِبب جناب محمد رسول اللہ۔ اکہِ لٹہِ اگر ؤنِو نا کتھ، با خۄدا گٔژھِو حٲران، مزٕ لگیو۔ اکہِ لٹہِ کٔرِو، اکہِ لٹہِ یا رسول اللہ۔ یا رسول اللہ۔ بہٕ ونوا تۄہہِ تمام لوٗکو منٛز کُس چھُ بہتریٖن، بُڈِبب سٕنٛدِ طرفہٕ تہِ، نانہِ ہٕنٛدِ طرفہٕ تہِ، پیٚتٕر سٕنٛدِ طرفہٕ تہِ، پۄپھِ ہٕنٛدِ طرفہٕ تہِ، ماسہِ ہٕنٛدِ طرفہٕ تہِ، مامہٕ سٕنٛدِ طرفہٕ تہِ، مٲلۍ سٕنٛدِ طرفہٕ تہِ۔ ماجہِ ہٕنٛدِ طرفہٕ تہِ۔ نبیَن فرموو، ہما الحسن والحسین، سُہ ہسا چھُ امام حسن تہٕ امام حسین۔ نبی پاک رُکے نہٕ کینٛہہ، فرمووُن، غلامو بوٗزتو وۄنۍ، فرمووُن، جدہما رسول اللہ، جدہما رسول اللہ۔ یِمن دۄنوٕنی چھُ بُڈِبب جناب محمد۔ رسول اللہ۔ وجدتہما خدیجۃ بنت خویلد، یِمن چھِ نانۍ حضرت خدیجۃ الکبریٰ۔ سبحان اللہ۔ مگر سُہ کُس عاشق آسہِ یُس نہٕ یہِ ٲسس پٮ۪ٹھ یِہُنٛد ناو ہیٚیہِ؟ تہٕ سُہ کُس لولہٕ وول چھُ؟ یِمن چھُ بُڈِبب جناب محمد رسول اللہ، یِمن چھِ نانۍ حضرت خدیجۃ الکبریٰ۔ دوٚپُن، عمہما جعفر ابن ابی طالب، یِمن چھُ پیٚتٕر حضرت جعفر، سُہ گوٚو بوے حضرت علی المرتضیٰ۔ و عمتہما ام ہانی، فرمووُن، یِمن چھِ پۄپھ حضرت ام ہانی، سۄ گٔے سۄے خاتوٗن، یِہنٛدِ گرِ معراجس درٛایہِ جناب محمد رسول اللہ۔ دوٚپُن، و اباہما علی ابن ابی طالب، یِمن چھُ مول علی المرتضیٰ، و امہما فاطمۃ بنت رسول اللہ، یِمن چھُ موج حضرت فاطمہ، سۄ گٔے دختر جناب محمد رسول اللہ۔ دوٚپُن، و خالاہما القاسم ابن رسول اللہ، یِمن چھُ مام حضرت قاسم، سُہ گوٚو فرزند حضرت رسول کریمس۔ و خالاتہما زینب و رقیہ و ام کلثوم، یِمن چھُ ماس حضرت زینب، یِمن چھُ ماس حضرت رقیہ، یِمن چھُ ماس حضرت ام کلثوم۔ بنات رسول اللہ، ترٛٮ۪نوَے چھِ کورِ رسول کریمس۔ صلی اللہ علیہ وسلم۔ دوٚپ نبیَن، دوٚپُن، جدہما فی الجنہ، یِہُنٛد بُڈِبب تہِ چھُ جنتس۔ سبحان اللہ۔ جدہما فی الجنہ، یِہُنٛد بُڈِبب تہِ چھُ جنتس، یعنی یِہٕنٛز نانۍ تہِ چھِ جنتس۔ و اباہما فی الجنہ، یِہُنٛد بب تہِ چھُ جنتس۔ و امہما فی الجنہ، یِہٕنٛز موج تہِ چھِ جنتس۔ و خالاہما فی الجنہ، یِہُنٛد مام تہِ چھُ جنتس۔ و خالاتہما فی الجنہ، یِہٕنٛز ماسہٕ تہِ چھِ جنتس۔ و عمہما فی الجنہ، یِہٕنٛدۍ پیٚتٕر تہِ چھِ جنتس۔ و عمہما فی الجنہ، یِہٕنٛز پۄپھ تہِ چھِ جنتس۔ و ہما فی الجنہ، یِم چھِ دۄنوَے پانہٕ تہِ جنتس۔ سبحان اللہ۔ یا علی۔ یا علی۔ یا علی۔ ییٚتہِ چھوا؟ نعرۂ تکبیر، نعرۂ رسالت۔ لولہٕ سان اَکہِ لَٹہِ سٲری سبحان اللہ۔ لبیک، لبیک، لبیک یا رسول اللہ، لبیک، لبیک، لبیک یا رسول اللہ، لبیک، لبیک، لبیک یا رسول اللہ۔ مگر سنیں، سنیں، ایک بار کہیے سبحان اللہ۔ سبحان اللہ۔ سبحان اللہ۔ مےٚ دوٚپ محبوب وۄنۍ کیٛاہ؟ دوٚپُن اب سنو ان کی مقام کیا۔ دوٚپُن یُس یِمن محبت۔ نہ، گۄڈٕ بوٗزِو کتھ، گۄڈٕ بوٗزِو کتھ، یہِ گوٚو بوٗزِو کتھ۔ دوٚپُن بوز سا میانہِ جوانا، ہر اولادس چھُ جنت ماجہِ ہٕنٛدٮ۪ن کھۄرن تل۔ بہٕ نے بوزنٕے۔ ماجہِ ہٕنٛدٮ۪ن مےٚ دوٚپ حسن حسین، تُہُنٛد تُہُنٛد جنت کٕہٕنٛدٮ۪ن قدمن تل؟ دوٚپُن، سون جنت چھُ تس فاطمہ سٕنٛدٮ۪ن قدمن تل، یۄس پانہٕ چھُ سیدۃ النساء اہل الجنہ۔ جنت چٮ۪ن تمامن خاتوٗنن سردار۔ مےٚ دوٚپ، میانہِ فاطمہ، مےٚ ونتم تُہنٛدٮ۪ن قدمن تل کمن اولادن چھُ جنت؟ دوٚپُن، میانٮ۪ن قدمن تل چھُ تِمن دۄن جانانن جنت، یِمن نبیَن فرمو، الحسن والحسین سیدا شباب اہل الجنہ۔ حسن حسین چھُ جنتہٕ کٮ۪ن جوانن سردار۔ سبحان اللہ۔ اب سنیں، یِہنٛز نانۍ چھِ خدیجہ، جنتہٕ چٮ۪ن خاتوٗنن سردار۔ یِہنٛز موج چھِ فاطمہ، جنتہٕ چٮ۪ن مستوراتن سردار۔ حسن حسین چھُ پانہٕ جنتہٕ کٮ۪ن جوانن سردار۔ یِہُنٛد مول چھُ علی، کائنات کٮ۪ن ولین سردار۔ یِہُنٛد بوڑ بب چھُ نبی، کائنات کٮ۪ن نبیَن سردار۔ سبحان اللہ۔ سردٲری چھِ امہِ خاندانٕچ۔ بے شک۔ کتھ کر بڑِ بڑِ بڑِ۔ بے شک۔ سردٲری چھِ امہِ خاندانٕچ۔ سردٲری چھِ أتھۍ خاندانس، یِم شوٗبن سردار۔ بے شک۔ اے بڑِ کٔرِو حض سٲری۔ یِم شوٗبن سردار۔ آسن نا، شوٗبن نا سردار، یِم چھِ تٔمۍ سٕنٛدۍ، یُس پانہٕ چھُ تمامن ہُنٛد سردار۔ ہاے ہاے، سبحان اللہ۔ تِمن کُن مہٕ گٔژھِو تُہۍ، یِم تۄہہِ دَپنو، یِم کیٛاہ کرن۔ ہاے ہاے۔ تُہۍ نے چھِو کتھٕے کران۔ استغفر اللہ۔ یوٗت تِم تۄہہِ ونان چھِو نا، تِم کرن نہٕ کِہیٖنۍ، تیٖتۍ ختم چھِو تُہۍ پران۔ ہاے ہاے۔ ہتو، تُہۍ نے چھِو مےٚ کتھٕے کران۔ یوٗت تِم ونان چھِو نا، نبی کیٛاہ کرِ، تیٖتۍ چھِو تُہۍ نعت پران۔ بے شک۔ ہتو، ژھۄپہٕ کٔرِو، دوٚپُن، نہ حض، پتہٕ بوزو پتہٕ کیٛاہ گژھِ، مگر أمِس گژھِ دِل دزُن۔ بے شک۔ گوٚو، یُس کٲنٛسہِ دِل دزنایہِ امہِ نیتہٕ کہِ مےٚ گژھِ نبی خۄش۔ سبحان اللہ۔ یُتھ عاشقا تہِ بنہِ نہٕ کُنہِ۔ کُنہِ، بے شک، سبحان اللہ۔ خبر تُہۍ چھِوا سٲری حٲضِر؟ وۄنۍ بوٗزِو کتھ۔ نبی پاکس یُس عیال اوس نا اہلِ بیت، یِمن ٲس گرِ اکھ خادمہ اکھ۔ کیٛاہ ٲس؟ خادمہ۔ اکھ لیڈی ٲس، سۄ ٲس یِمن گرِ کران خدمت۔ کیٛاہ ٲس سۄ کران؟ خدمت کران۔ یہِ درٛاے اکہِ دۄہ گرِ۔ کان لآل رسول اللہ خادم تخدمهم یقال لها بریرہ۔ أمِس اوس ناو کیٛاہ؟ بریرہ۔ حضرت بریرہ۔ یہِ درٛاے اکہِ دۄہ گرِ۔ یہِ ٲس نبی پاکن ہٕنٛدِس عیالس خدمت کران۔ یُتھُے نٮ۪بر درٛاے، أکِس نفرس پیٚیہِ نتھٕر۔ دوٚپنس، یا بریرہ، خطی شعیفاتک، یہِ جُڑ کر بنٛد۔ جُڑ کر بنٛد۔ یہِ نہ حض اوس نہٕ یَلہٕ کینٛہہ۔ یہِ کٔرنس یِہوٚے نا۔ ہاے تُہۍ صحتِ بدن۔ ییٚلہِ تُہۍ منٛزٕ چھِو آسان گٲڑۍ چلاوان، اورٕ چھُ یِوان پرٛون ماروتی وول، تُہۍ چھِو دَپان، "تو تھاو یہِ ڈۄکوٹ اُکنُے۔" بے شک۔ توتہِ لَگہِ سُہ رۄپیَس 50-60 ساس تَمہِ ساتہٕ، مگر تُہۍ کیٛاہ چھِوس دَپان؟ تھاو سا، یہِ گژھِ نہٕ وَنُن کینٛہہ۔ مگر أمۍ کٔر بِلا تشبیہ، اَمی آیہِ أمِس تھوڑا حقارت۔ دوٚپنَس، "خطی شعیفاتک، یہِ جُڑ کٔرۍزِ ہا۔" بنٛد۔ فإن محمدا لن یغنی عنک من اللہ شیئا۔ یِنہٕ ژےٚ باسی مےٚ مۄکلایہِ نبی قیامتُک دۄہ۔ ہاے ہاے، استغفر اللہ۔ سُہ کری نہٕ کِہیٖنۍ۔ اَمیُک مطلب گوٚو، اکھ پارٹی ہُنٛد نفر چھُ تَمہِ دۄہ تہِ اوسمُت۔ ہتو توتہِ چھُ اوسمُت۔ ہاے ہاے۔ نتہٕ فراڈ گژھِ۔ بے شک۔ بڑِ پہم کٔرِو سٲری سبحان۔ سبحان اللہ۔ توتہِ چھُ اکھ نفر اوسمُت۔ مُنافِقٕے۔ بے شک۔ سُہ نَے آسہِ ہے۔ باقٕے وَنہٕ نہٕ بہٕ کینٛہہ، باقٕے ؤنۍزیو تُہۍ پانے وۄنۍ۔ بے شک۔ خبر کتھ چھا حٲضِر؟ ماشاء اللہ۔ توجہ چھا سارنٕے؟ تَلہٕ حض بڑِ کٔرِو یا رسول اللہ۔ یا رسول اللہ۔ کیٛاہ ووٚننَکھ؟ کیٛاہ ووٚننَکھ؟ دوٚپنَس، ہے، یہِ جُڑ کر۔ بنٛد۔ یِنہٕ ژےٚ باسی مےٚ مۄکلایہِ پگاہ نبی۔ آے آے۔ وٕچھ کیٛاہ ووٚننَکھ؟ دوٚپنَس، کٕہٕنۍ تہِ کری نہٕ سُہ خۄدایَس نِش قیامتُک دۄہ کانٛہہ فٲیدٕ۔ آے آے۔ استغفر اللہ۔ شے، دٲنۍ۔ پیوٗنٛت تہِ نہٕ۔ دوٚپنَس، سُہ کری نہٕ پیوٗنٛت تہِ۔ نقلِ کفر کفر نہ باشد۔ ییٚلہِ کفرس نقل کرو، سُہ چھُنہٕ کفر آسان کینٛہہ۔ بے شک۔ سُہ چھُ کفرس رد کرنہٕ خٲطرٕ پٮ۪وان کرُن۔ دوٚپنَس، سُہ کری نہٕ نعوذ باللہ۔ کینٛہہ۔ کٔمِس ووٚنُن؟ حضرت بریرہ، ژےٚ صحتِ بدن ٲسَس میون دیُن خۄدا۔ حضرت بریرہ رضی اللہ تعالیٰ، أمۍ یہِ ووٚژھ تہٕ درٛاے۔ دپان، فاخبرت النبی صلی اللہ علیہ وسلم۔ دپان، امہِ کتھِ ہٕنٛز پاے لٔج حضرت رسول کریم۔ صلی اللہ علیہ وسلم۔ آز مۄکلاو بہٕ یہِ قیامتس تام مسلے۔ بے شک۔ سُہ کریا نہ کریا، یہِ ونہِ سُہ پانے۔ سبحان اللہ۔ فاخبرت النبی، یہِ خبر لٔج رسول کریم صلی اللہ علیہ وسلم۔ فخرج یجر رداءہ محمرۃ وجنتہ۔ راوی دپان، ییٚلہِ حضوٗرو یہِ بوٗز، کٔمۍ تام نادانن چھُ ووٚنمُت، آلِ نبیَس خدمت کرنہٕ سۭتۍ کرِ نہٕ قیامتُک دۄہ نبی کِہیٖنۍ۔ دپان راوی، نبی کریم درٛایہِ اَمے ساتہٕ پننہِ حجرائے مبارک منٛز نٮ۪بر۔ راوی دپان، مگر انداز کیٛاہ اوس حضور علیہ السلامن پکنُک؟ یہِ رویہِ مبارک اوس گوٚمُت وۄزُل۔ کمہِ سۭتۍ؟ پکنہٕ سۭتۍ نہٕ۔ کتھ سۭتۍ؟ شرارت۔ أسۍ ونو جلالہٕ سۭتۍ۔ جلالہٕ سۭتۍ، بے شک۔ ادبُک وٲڈ کرو نا استعمال، کمہِ سۭتۍ؟ جلالہٕ سۭتۍ۔ جلالہٕ سۭتۍ اوس رویہِ ناز گوٚمُت وۄزُل۔ راوی دپان، تہٕ نبی پاکن یُس تہہ بندِ مبارک اوس، یہِ ہسا اوس زٔمیٖنس سۭتۍ پتھرِ پکان۔ حالانکہ نبیَس اوس نہٕ زانٛہہ تہِ لباسِ مبارک زٔمیٖنس سۭتۍ پکان۔ راوی دپان، ییٚلہِ نبی پاک کُنہِ ساتہٕ امہِ آیہِ پکہِ ہے کہِ رویہِ مبارک آسہِ ہے وۄزُل تہٕ لباسِ مبارک آسہِ ہے پتھرِ پکان، تمہِ ساتہٕ اوس اسہِ پتہ لگان جلالس منٛز چھُ جناب محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ توجہ، توجہ، توجہ۔ میانہِ کَنہِ چھُ بِلا، مےٚ کُنُے خیال تھٲیِو۔ دوٚپُن، وَكُنَّا مَعْشَرَ الْأَنصَارِ نَعْرِفُ غَضَبَهُ بِجِرَاءِ رِدَائِهِ وَحُمْرَةِ وَجْنَتَيْهِ۔ دَپان، اَسہِ مدیٖنہٕ کٮ۪ن یارن ٲس دوٗرے لگان پتہ۔ ہاے، سبحان اللہ۔ کارا گوٚو فیل، کار گوٚو فیل۔ ہو نبی گوٚو ناراض، ہتو کیازِ؟ دوٚپُن، ہوے آسہِ ہا گوٚمُت ناراض، ییٚمِس کرہاو زارٕ پار۔ ہاے۔ وۄنۍ ییٚلہِ یِہوے گوٚو ناراض تہٕ یہِ مۄکلے دٔلیٖل۔ یہِ مۄکلے دٔلیٖل، بے شک۔ ٹھیٖک چھا؟ وۄنۍ کیٛاہ؟ دَپان، فَأَخَذْنَا السِّلَعَ ثُمَّ أَتَيْنَا۔ حضور درٛایہِ دَوان دَوان، نبی کریم ژایہِ مٔشیٖدِ منٛز۔ کوٚت؟ جلال کِس صوٗرتس منٛز ژایہِ حضور مٔشیٖدِ منٛز۔ صحابو ییٚلہِ وُچھ نبی اژان مٔشیٖدِ، یِم کوٚت اژان؟ مسجد منٛز۔ بہٕ بوزنٕے۔ مٔشیٖدِ۔ یِم کوٚت اژان؟ مسجد منٛز۔ مگر گۄڈٕنیُک لٹھ ٲس، یِم ژایہِ نہٕ کِہیٖنۍ۔ دَپان، أسۍ گٔے گرٕ۔ ہتو نبی أنٛدرٕ کُنی زٔنۍ۔ دوٚپُن، نہ، گۄڈٕ بوز، أسۍ کیٛازِ ژاے؟ ییٚلہِ اورٕ آے، ییٚلہِ گرٕ گٔے، منٛزٕ گوٚو کینٛہہ مِنٹہٕ، یِم پیٚیہِ اندر وٲتِتھ۔ ہتو تُہۍ کوٚت گٔیوٕ؟ دوٚپُن، ٹاٹھہِ نبی چانہِ رویہِ پاکُک اندازِ غضب وٕچھِتھ باسیو، کٔمۍ تام چھُ تُہنٛز کٔرمٕژ گُستٲخی۔ اسہِ دوٚپ، گُستاخ سُنٛد ناو بوزو پتہٕ، گۄڈٕ انو گُستاخ قتل کرنہٕ خٲطرٕ گرِ ہتھیار۔ سبحان اللہ، سبحان اللہ۔ خبر کتہِ چھُو؟ نہ، مژر چھُ أتھۍ ونان۔ اچھا، وۄنۍ فقلنا یا رسول اللہ، عرض کوٚر، یا رسول اللہ، مرنا بشیت، یہِ خۄش چھِ، سُہ کٔرِو حُکُم۔ فوالذی بعثک بالحق، قسم تٔمِس رۄب سُنٛد، ییٚمۍ تُہۍ حقٕکۍ نبی بنٲینو، لو امرتنا بامہاتنا و آبائنا و اولادنا لامضینا قولک فیہم۔ ژٕ وَن حض گُستٲخی چھا سٲنۍ مٲلۍ کٔرمٕژ؟ ژٕ وَن حض گُستٲخی چھا سانہِ ماجہِ کٔرمٕژ؟ تُہۍ ؤنِو گُستٲخی چھا سانیو اولادو کوٚرمُت؟ ناو ہیٚنۍ گٔے تُہنٛز کٲم، گردن جُدا کرٕنۍ گٔے سٲنۍ کٲم۔ بے شک، سبحان اللہ۔ لَأَمْضَيْنَا قَوْلَكَ فِيهِمْ، تُہُنٛد حُکُم کرو أسۍ نٲفِذ۔ آگ سانیو، بیان کٔرِو، کٔمۍ چھِ ییٚمہِ دربارٕچ بے ادبی تہٕ گُستٲخی کٔرمٕژ؟ فصعد المنبر، ممبرِ پاکس پٮ۪ٹھ کھٔتۍ جناب محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ فصعد المنبر، حضور کھٔتۍ ممبرِ پاکس، فحمد اللہ، تعریف کٔرِکھ پروردگار عالمینس، واثنى عليه وقال من انا۔ توجہ، توجہ۔ حضور بلا تشبیہ، یہِ چھَنہٕ تشبیہ کینٛہہ ہیٚچھناونہٕ خٲطرٕ۔ حضور کھٔتۍ ممبرس، حمد پوٚرُکھ۔ صحابہ چھِنہ بِہِتھ؟ نبی پاکن پوٚر نہٕ واز۔ دوٚپنکھ، صحابو، مےٚ چھُ سوال۔ ٹاٹھۍ نبی کیٛاہ؟ من انا، بہٕ کُس؟ ہائے، سبحان اللہ۔ سبحان اللہ۔ تُہۍ دِیِو دھیان، سوال تہِ کیٛاہ چھُ؟ من انا۔ بہٕ کُس؟ مےٚ ؤنِو حض۔ بہٕ کُس؟ اچھا، تِم تہِ ٲسۍ۔ دوٚپُس، انت رسول اللہ۔ صلی اللہ۔ تُہۍ چھِو خۄداے سٕنٛدۍ رسول۔ دوٚپنکھ، نہ۔ یہِ جواب نہ۔ من انا، مےٚ ؤنِو بہٕ کُس؟ سبحان اللہ۔ بوٗمۍ لٲگۍ نا منٛزس۔ تِمو دوٚپ، ہتو وۄنۍ ونو تہٕ ونو کیٛاہ؟ یِمو ونیو برابر جواب۔ یِمو ووٚنُس بہٕ کُس؟ تِمو کیٛاہ ووٚن؟ تۄہہِ چھو پَے نبی کیٛاہ اوس یِمن ونان؟ نبی اوس نہٕ یِمن یہِ ونان اصلی۔ نبی سُنٛد وننُک مقصد اوس، میون مقام کیٛاہ چھُ؟ تِمن کیٛاہ باسیو؟ یہِ چھُ ونان بہٕ کُس؟ تۄہہِ آوا سمجھ؟ کٲشِر پٲٹھۍ تحصیلدار یی، سُہ بیٚہہِ ییٚتٮ۪تھ کھڑا، سُہ وَنہِ بہٕ کُس؟ اکھ وَنٮ۪س، ژٕ حظ چھُکھ غلام نبی یُن فرزند۔ سُہ وَنہِ ہُتھ بدل جواب وَن۔ ہورٕ وۄتھٮ۪س، ہتہٕ حظ ژٕ چھُکھ نا مےٚ دوس؟ دَپٮ۪س، ہتو ژٕ تو کیٛاہ گوٚو؟ ژےٚ اوسُے دَپُن ژٕ حظ چھُکھ تحصیلدار۔ بے شک۔ تُہۍ چھِوا ییٚتہِ حٲضِر؟ دوٚپنکھ، من انا، بہٕ کُس؟ تِمو دوٚپ، انت رسول اللہ، تُہۍ چھِو خۄداے سٕنٛدۍ رسول۔ دوٚپنکھ، یہِ جواب چھُنہٕ مےٚ بوزُن۔ من انا، مےٚ ؤنِو بہٕ کُس؟ تِمو دوٚپُس، تیٚلہِ حظ وَنہوے بیٛاکھ جواب۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، انت محمد ابن عبداللہ ابن عبدالمطلب بن ہاشم بن عبد مناف۔ ژٕ چھُکھ محمد عربی، مٲلِس چھُے ناو عبداللہ، تٕہٕنٛدِس مٲلِس عبدالمطلب، پتہٕ گوٚو بنی ہاشم، بنی عبد۔ دوٚپُن، ہتو یِمو لوگ مےٚ نسب ناو وَنُن۔ تُہۍ چھِو بیدارٕے۔ دوٚپنکھ، ہتا یارا، تۄہہِ ترٛاوُن نہٕ یہِ، کِہیٖنۍ۔ وۄنۍ وَنہٕ بہٕ تۄہہِ پانے بہٕ کُس۔ بہٕ کُس چھُس۔ نہ، مےٚ لوٚگ نہٕ مَزَے۔ نہ، نبی پاک۔ یا رسول اللہ، یا رسول اللہ، نہیں چھوڑیں گے۔ یِمن نادانن نہٕ وُنیُک تام تہِ چھُ پتہ کینٛہہ نبی کُس چھُ، تِم بوٗزِن نبی سٕنٛدِ زیٚوِ کہِ نبی کُس چھُ۔ بے شک۔ نبی کریم وٲتۍ واپس، دوٚپنکھ، انا سید ولد آدم ولا فخر۔ یہِ اوس سوال تٔمِس۔ ہتا نادان چھا دپان نبی کرِ نہٕ کِہیٖنۍ؟ انا سید ولد آدم ولا فخر۔ آدمس یِم تہِ اولاد زایہِ قیامتس تام زٮ۪ن، یِم نبی یِن، یِم مرسل یِن، یِم ولی قطب ابدال غوث یِن، یِم تہِ اولیاء عرفا روے زمینس منٛز آیہِ یِن، دوٚپُن، تِمن تمامن اولادن چھُ سردار محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ ولا فخر، مگر فخر چھُنہٕ اَسہِ۔ فخر چھُنہٕ کینٛہہ۔ فقیٖری چھِ فخرٕ بغٲر آسان۔ بے شک۔ تُہۍ نے چھِو کتھٕے کران۔ بے شک۔ فقیٖری چھِ فخرٕ بغٲر آسان۔ نبی پاکن ییٚلہِ وضاحت کٔر، بہٕ کُس چھُس، دوٚپُن، مگر فخر چھُم نہٕ کِہیٖنۍ۔ نہ، وُنہِ چھُ نبی دپان، بہٕ کُس چھُس؟ دوٚپنکھ، یہِ گوٚو وُنہِ اکوے سنگل۔ تُہۍ گٔژھِو بوزن بہٕ کُس چھُس۔ محبوبہ کس۔ دوٚپُن، وَأَوَّلُ مَن تَنشَقُّ عَنْهُ الْأَرْضُ وَلَا فَخْرًا۔ ییٚلہِ تمام لوٗکن یہِ زمیٖن پانس منٛز شرٛپرایہِ، ییٚلہِ یہِ میٚژ گژھِ قبرن اندر، سٲری رویہِ زمیٖنٕکۍ لُکھ ییٚلہِ قبرن منٛز دفن گژھن، دوٚپنکھ، پتہ چھوا گۄڈٕنیتھ کٕہٕنٛز قبر یی قیامتُک دۄہ مُژراونہٕ؟ سۄ آسہِ روضے پاکہِ محمد رسول صلی اللہ علیہ وسلم۔ سبحان اللہ۔ مگر فخر چھُم نہٕ کِہیٖنۍ، بے شک۔ کٔژ گٔے؟ زٕ۔ یہِ کہِ ییٚمۍ لفظن چھُنس بہٕ فدا کوٚرمُت، تُہۍ تہِ بوٗزوا؟ بے شک۔ دوٚپُن، وَأَوَّلُ، نہ، اَدٕ تُہۍ بوٗزِو سٹایل، تُہۍ بوٗزِو سٹایل، سٹایل تہِ بوٗزِو۔ دوٚپُن، وَأَوَّلُ مَن يُنفَضُ التُّرَابَ عَن رَأْسِهِ وَلَا فَخْرًا۔ بہٕ چھُس کائناتُک گۄڈٕنیُک انسان، گۄڈٕنیُک وجوٗد۔ ییٚلہِ بہٕ قیامتُک دۄہ قبرِ منٛز وۄتھٕ، نبیَن فرموو، بہٕ آسہٕ گۄڈٕنیُک یُس پننِس مویہِ پاکہٕ پٮ۪ٹھ گردِ دی پھشہٕ ہنا۔ سبحان اللہ، سبحان اللہ۔ ہاے، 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 ہاے۔ نہ، امیُک انداز تہِ وٕچھو۔ بہٕ آسہٕ گۄڈٕنیُک۔ سبحان اللہ۔ نہ، کتھ کٔرِو بڑِ پہن۔ بہٕ آسہٕ گۄڈٕنیُک یُس قیامتُک دۄہ پننٮ۪ن مویہِ پاکن دی پھشہٕ ہنا تہٕ میٚژ پیٚیہِ روضے پاکٕچ پتھر۔ ادٕ حظ ٹاٹھۍ نبی وۄنۍ۔ دوٚپُن، وَأَوَّلُ دَاخِلِ الْجَنَّةِ وَلَا فَخْرًا۔ دوٚپُن، سٲری اژن پتہٕ جنتس، گۄڈٕنیتھ اژِ محمد رسول صلی اللہ علیہ وسلم۔ سبحان اللہ۔ مگر یہِ بہٕ وۄنۍ ونہٕ نا، بس، امہِ پتہٕ کٔرِو تُہۍ، دٔپِو نہ حظ، بس وۄنۍ پر ژٕ واز، ژٕ تہِ گژھ گرٕ، اسہِ چھُنہٕ وۄنۍ کیٛاہ بوزو؟ لگیا ؤنِتھ یِمن کلامن۔ دوٚپُن، ما بال اقوام یزعمون ان رحمی لا تنفع۔ دوٚپُن، مےٚ بوٗز کینٛہہ چھِ ونان۔ ہاے ہاے، سبحان اللہ، سبحان اللہ۔ ہاے، ہاے، ہاے۔ سبحان اللہ، بالکل یا رسول اللہ۔ دوٚپُن، مےٚ بوٗز کینٛہہ چھِ ونان، ہاے۔ میٲنۍ رشتہٕ دٲری، میانٮ۪ن عیالن خدمت کرٕنۍ، یہِ نہ سا واتنایہِ نہٕ قیامتُک دۄہ نفع۔ ہاے ہاے۔ یہِ چھُ نبی کریکٹ ونان۔ دوٚپُن، مےٚ بوٗز کینٛہہ چھِ، کینٛہہ چھِ ونان، بے شک۔ نبی کرِ نہٕ قیامتُک دۄہ تِمن کِہیٖنۍ، یِم تُہنٛدِ عیالُک ناو آسن ہٮ۪وان۔ تہٕ لگیا ؤنِتھ لفظ کیٛاہ چھُ؟ دوٚپُن، لیس کما زعموا، یہِ خیال آوُکھ، غلط آوُکھ۔ بے شک، بے شک۔ وۄنۍ چھُ نبی دپان، بہٕ کیٛاہ کرٕ؟ نہ، گۄڈٕ بوٗزِو۔ بے شک، سبحان اللہ۔ دوٚپُن، لیس کما زعموا، یہِ تِمو گُمان کوٚر، تہِ چھُ غلط گُمان۔ محبوبہ ون۔ توجہ، توجہ۔ دوٚپُن، انی لاشفع و اشفع حتی ان من اشفع له لیشفع فیشفع حتی ان ابلیس لیتطاول طمعا فی الشفاعہ۔ فرمووُن، یُس نادان یہِ چھُ ونان کہِ محمد عربی کرِ نہٕ قیامتُک دۄہ کینٛہہ، دوٚپُن، غلط چھُ ونان۔ میون مقام چھُ یہِ، یس بہٕ قیامتُک دۄہ سفٲرِش کرٕ، یس بہٕ قیامتُک دۄہ شفاعت کرٕ، یس بہٕ ونہٕ، رۄبا، یہِ گۄناہ گار ترٛاوُن یلہٕ، تٔمِس گۄناہ گارس ونہِ رۄب قیامت کہِ دۄہ، ژٕ تہِ وۄتھ تھوٚد، ژٕ تہِ کر شفاعت، چٲنۍ شفاعت تہِ گژھِ قبوٗل۔ نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت، سرکار کی آمد، آقا کی آمد، مدنی کی آمد، طٰہٰ کی آمد، مزمل کی آمد، مزمل کی آمد، مدثر کی آمد۔ لبیک، لبیک، لبیک یا رسول اللہ، لبیک، لبیک، لبیک یا رسول اللہ، لبیک، لبیک، لبیک۔ نعرہ رسالت۔ آل جموں کشمیر تحریک کاروان اسلام انٹرنیشنل۔ دوٚپُن، لیس کما زعموا، یِمو یہِ گُمان کوٚر کہِ محمد عربی کرِ نہٕ کِہیٖنۍ، میانہِ عیالٕچ خدمت کرِ نہٕ کِہیٖنۍ، غلط چھُ ونان۔ یس بہٕ قیامتُک دۄہ شفاعت کرٕ، تس ونہِ رۄب، ژٕ تہِ وۄتھ تھوٚد، ژٕ تہِ کر شفاعت، چٲنۍ شفاعت تہِ گژھِ قبوٗل۔ فرمووُن، یہِ شفاعتُک فیضان گژھِ یوٗت جٲری، یوٗت جٲری، یوٗت جٲری، یوٗت جٲری، حتیٰ کہِ شیطان وۄتھِ قیامت کہِ دۄہ تھوٚد، دپہِ، مےٚ چھُ باسان، از مۄکلایہِ مےٚ تہِ محمد رسول اللہ۔ سبحان اللہ۔ یا رسول اللہ۔ یا علی۔ یا علی۔ یا علی۔ ہم تمہارے ساتھ۔ دِیِو جان۔ فرمووُن، یس بہٕ شفاعت کرٕ۔ ہاں۔ ہو، یُس پانہٕ آسہِ دپان، مےٚ گٔژھ از بچن باتھ، تس ونہِ رۄب، ژےٚ کٔریا نبیَن عنایتٕچ نظر؟ وۄتھ تھوٚد، ژٕ تہِ ہا ووتُکھ اتھ مقامس، یتھ ژٕ کرکھ نظر، سُہ تہِ گژھِ قبوٗل۔ دوٚپنس، ابلیس وۄتھِ تھوٚد، سُہ کرِ گردن کھڑا، دپہِ، ہتو ییٚتہِ ییٖتۍ، تتہِ مۄکلہٕ۔ مگر اکھ کتھ ونو، ییٚمِس ابلیسس تہِ گژھِ اعتقاد۔ بس دوٚیِم ونٕے نہٕ بہٕ۔ دوٚیِم ونٕے نہٕ بہٕ۔ سُہ ؤنِو تُہۍ پانے۔ ہیو ابلیس تہِ ونہِ قیامتُک دۄہ، مےٚ تہِ ما مۄکلایہِ نبی۔ مگر آج لے ان کی پناہ، آج مدد مانگ ان سے، آج لے ان کی پناہ، آج مدد، پھر نہ مانے گے قیامت میں اگر مان گیا۔ عشق محبت، عشق محبت، عشق محبت، علم و حکمت، علم و حکمت، علم و حکمت، علم و حکمت۔ سب سے اولیٰ و اعلیٰ ہمارا نبی، سب سے بالا و اعلیٰ ہمارا نبی، سب سے بالا و اعلیٰ۔ ملک کونین کے انبیاء تاجدار۔ توجہ۔ نبیَن کیٛاہ فرموو؟ تمامن چھُس بہٕ۔ مگر اعلیٰ حضرت دپان بدل کتھ، دپان دۄن جہانن یِم تاجدار چھِنا، تِم چھِ سٲری نبی۔ مےٚ یہِ نبی؟ دوٚپُن نہ، أمِس چھُ کیٛاہ تام بدل رۄتبہٕ۔ مےٚ بوٗز کیٛاہ؟ دوٚپُن بوز۔ دوٚپُن ملکِ کونین میں انبیاء تاجدار، تاجداروں کا آقا ہمارا نبی، تاجداروں کا آقا ہمارا نبی۔ سب سے اولیٰ و اعلیٰ ہمارا نبی۔ خلق سے اولیاء، اولیاء سے رسول۔ خلق سے اولیاء، اولیاء سے رسول۔ سب رسولوں سے، سب رسولوں سے۔ ییٚتہِ چھِوا بیدار سٲری؟ یی چھُ سُہ اعتقاد یُس تۄہہِ دِوان آیہِ صحابے۔ لی خمسۃ، پران چھِوا کِنہٕ مٔشتٕے گوٚوُ؟ لی خمسۃ أطفئ بها حر الوباء الحاطمة، المصطفى والمرتضى وابناهما والفاطمة۔ گوٚو یُس یِہٕنٛز خدمت کرِ، کیٛاہ؟ یُس اہلِ بیتٕچ خدمت کرِ، تِمن کرِ یٲری قیامتُک دۄہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر أڑۍ مولوی چھِ ونان، تُہۍ نے چھِو ونان۔ بے شک، بے شک۔ تِم چھِ دپان خدا چھُ مانُن، نبی چھُ مانُن۔ پتہٕ کانٛہہ زٲن شاہ صٲبس مانیا؟ نہ مانہِ۔ یہِ چھُنہٕ ضروٗری کینٛہہ۔ مخدوٗم صٲبس کانٛہہ مانیا؟ نہ مانہِ۔ یہِ چھُنہٕ ضروٗری۔ استغفر اللہ۔ یۄس یہِ کتھ نفر ونہِ، یِہوٚے چھِ غٲر ضروٗری۔ بے شک، بے شک۔ تُہۍ چھِو نہٕ کتھٕے کران۔ سبحان اللہ۔ یُس صاحب یہِ کتھ ونہِ، یِہوٚے چھِ غٲر ضروٗری، بے شک۔ غٲر ضروٗری۔ جناب، جناب، ترٛیٚیہِ لٹہِ چھُ اتھٕ پُٹراوُن نمازِ خٲطرٕ، چھُنا؟ بے شک۔ اگر کانٛہہ اکی لٹہِ پُٹرایہِ اتھٕ، تٔمِس یی نا نماز؟ نہ تے مولوی صٲب چھُ یِمے وننو جواب۔ یُس اکی لٹہِ تہِ پُٹرایہِ نا، تٔمِس یِیا نماز کِنہٕ نہ؟ ہو، ترٛیٚیہِ لٹہِ چھُ سُنت۔ اگر کانٛہہ اکہِ لٹہِ پُٹرایہِ، فرض گوٚو، نماز یی۔ بے شک۔ یُس مولوی تۄہہِ ممبرس پٮ۪ٹھ ونہِ اکے لٹہِ تہِ چلہِ، یہِ چھا دیٖنس منٛز بگاڑ تراوان کِنہٕ نہ؟ بگاڑ تراوان، بے شک۔ ہا؟ بگاڑ۔ یہِ کیٛاہ بگاڑ؟ یہ ایسی بات نہ کرو یس نہٕ کانٛہہ مقصدٕے۔ اگر وۄنۍ ژٕ تی چھُکھ دپان تہٕ تیٚلہِ بوز ژٕ یہِ حدیث۔ ہاے ہاے، سبحان اللہ۔ عن الحسن بن علی ان رسول اللہ صلی اللہ علیہ وسلم قال، امام حسن بن علی بیان کران کہ فرمو جناب رسول اکرم صلی اللہ علیہ وسلم، الزموا مودتنا اہل البیت، لٲزم کٔرِو پننِس پانس پٮ۪ٹھ محبت اہل بیت۔ سبحان اللہ۔ لٲزم کٔرِو پننِس پانس پٮ۪ٹھ محبت اہل بیت، فإنه من لقي الله وهو يودنا دخل الجنة بشفاعتنا۔ دوٚپ نبی پاکن، قسم رب سُنٛد، یُس یتھ حالتس منٛز ییٚمہِ دُنیا منٛز درٛاو کہِ تس اوس عیالِ نبی ٹوٹھ، دوٚپُن تس گوٚو وعدٕ جنتس ژانہٕ ہُن پننہِ شفاعت سۭتۍ۔ سبحان اللہ۔ والذی نفسی بیدہ، قسم چھُم تس سُنٛد یِہنٛدٮ۪ن دستِ پاکن منٛز میون جان۔ لا ينفع عبدا عمله الا بمعرفة حقنا۔ فرمووُن، کٕہٕنۍ تہِ عمل دی نہٕ نفع۔ کٕہٕنۍ تہِ عمل دی نہٕ نفع، یوٚتتھ تام نہٕ تٔمِس صاحبس پتہ لگہِ کیٛاہ چھُ حق، کیٛاہ چھُ ناحق۔ بیتُک۔ نہ، کیٛاہ چھُ حق تہٕ ناحق نہٕ، کیٛاہ چھُ حق کمیُک؟ اہلِ بیتُک۔ ٹاٹھۍ نبی، وۄنۍ زن آسہِ کانٛہہ یُتھ تہِ، وۄنۍ زن آسہِ کانٛہہ یُتھ تہِ، ییٚمِس نہٕ پَیی آسہِ کیٛاہ چھُ حق اہلِ بیتُک، نہ حظ، تِمن کیٛاہ دِمو؟ نبی کریم صلی اللہ علیہ وسلم فرمو، تِمن چھُنہٕ ٹینشن، تِمن تہِ چھُ خۄش خبر۔ بے شک، سبحان اللہ۔ تِمن تہِ چھِ خوشخبری۔ بہٕ چھُس بار بار علماہن گُزٲرِش کران، یہِ لفظ ونُن، خۄدا چھُ مانُن، نبی چھُ مانُن، زٲن سا صٲب مانہِ کانٛہہ یا نہٕ مانہِ کانٛہہ، یہِ چھُنہٕ ضروٗری۔ مخدوم صٲب مانہِ کانٛہہ یا نہٕ مانہِ کانٛہہ، یہِ چھُنہٕ ضروٗری۔ مےٚ دوٚپُس، تیٚلہِ وَن تہٕ مےٚ، الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ یہِ آیت مانہِ کانٛہہ یا نہٕ مانہِ کانٛہہ، اتھ کیٛاہ چھُکھ ژٕ ونان؟ استغفر اللہ، استغفر اللہ۔ یہِ ضروٗری کِس آڑس منٛز مہٕ ژٲنِو اہلِ سُنت کِس شیرازس اندر گمرٲہی تہٕ بددیٖنی کینٛہہ۔ بے شک، بے شک۔ تُہۍ نے چھِو کتھٕے کران۔ بے شک۔ اہلِ سُنت کِس شیرازس مہٕ کٔرِو پارٕ پارٕ کینٛہہ۔ یتھ چھُ سانیو اسلافو قربٲنی دِژمٕژ۔ بے شک۔ نبی پاکو فرمو، صلی اللہ علیہ وسلم۔ اگر کانٛہہ صاحب تۄہہِ ونیو مےٚ منبرس پٮ۪ٹھ، ہے، تِمن سۭتۍ چھِ ہتھ اختلاف، تِمن سۭتۍ چھِ، تمہِ پتہٕ چھِ تِم تہِ سٲنۍ بٲے، أسۍ چھِ تِہنٛدۍ بٲے۔ جناب، ژٕ ہٮ۪ککھ تِہُنٛد بوے ٲسِتھ۔ أسۍ ہٮ۪کو نہٕ ٲسِتھ کینٛہہ، بے شک۔ پَے چھے کیٛازِ؟ یُس یہِ وَنہِ نا نبی کرِ نہٕ کِہیٖنۍ، سُہ ہیٚکہِ چون بوے ٲسِتھ۔ سون نہٕ کینٛہہ، بے شک۔ نبی پاکو فرمو، حضور ٲسۍ پرٛٮ۪تھ أکِس جنازٕ پران۔ کیٛاہ ٲسۍ؟ تَلہٕ حظ کتھ کٔرِو۔ جنازٕ پرٛٮ۪تھ أکِس ٲسۍ جنازٕ پران۔ اکھ لیڈی گُزرے۔ کیٛاہ؟ اکھ لیڈی۔ سۄ ٲس قبرِ، سۄ ٲس مٔشیٖد دِوان پھش، صفٲیی کران۔ ییٚلہِ یہِ گُزرے، یہِ گُزرے رٲتھ کیُتھ۔ صحابو زون نہٕ مُنٲسِب نبیَس آلو کرُن، دوٚپُن، وۄنۍ چھِ تِم آرامس۔ صُبحن ؤتھۍ حضور، درٛاے اَتہِ، وٕچھِکھ قبر تازٕ، دوٚپُکھ، یہِ کٔمۍ سٕنٛز؟ دوٚپُن، یا رسول، یہِ حظ چھِ پھلٲنۍ، یۄس سۄ خاک روب ٲس نا، سۄ پھش دِوان مٔشیٖد۔ صحابن نِش اوس تٔمِس خاص تیوٗت، یہِ اوس عام۔ دوٚپُن، نبی پاکن مےٚ کیٛازِ ووٚنوٕ نہٕ؟ دوٚپُن، مےٚ حظ دوٚپ، تۄہہِ ما گژھیو آرامس خلل۔ تۄہہِ ما گژھیو آرامس خلل۔ توے نہ حظ ووٚنوٕ تۄہہِ کِہیٖنۍ۔ دوٚپنکھ، نبی پاکن، یہِ ٲسۍزیو نہٕ کران کِہیٖنۍ۔ ییٚلہِ کانٛہہ مران آسہِ، مےٚ ٲسۍزیو ونان۔ میانہِ جنازٕ سۭتۍ چھُ اللہ تعالیٰ یِمن قبرن گاش انان۔ ہاے ہاے ہاے، سبحان اللہ۔ حضور گٔے، بخاری شریفُک حدیث چھُ، ییٚلہِ حضور گٔے کوٚتتھس؟ دوٚپنکھ، گٔنٛڈِو سا صفہٕ۔ نبی صٲبن پوٚر نوٚو نمازِ جنازٕ۔ ہاے ہاے، سبحان اللہ۔ کیٛاہ؟ امام ابن رجب الحنبلی چھُ پننہِ کتابہِ منٛز لیکھان، چھُنہٕ عام حدیثن منٛز آمُت کینٛہہ، یہِ بوٗزِو تُہۍ شاید نٔوٕے کتھ۔ دپان، نبی کریم چھُ ونان قبرِ پٮ۪ٹھ أمِس خاتوٗنہِ، اے خاتوٗن، ژےٚ کۄس عمل لٔبٕتھ اعلیٰ؟ سبحان اللہ۔ ژےٚ کُس عمل لوٚبُتھ؟ صحابو کوٚر عرض، یا رسول، تُہۍ تہِ چھِوا بوزان یہِ کیٛاہ چھُ ونان؟ دوٚپُن، تو کلیئر ہسا، یہِ چھُ یورُک بوزان، أسۍ چھِ اورُک بوزان۔ دوٚپُن، مےٚ پرٛژھیومس، ژےٚ کۄس عمل لوٚبُتھ ساروِیو کھۄتہٕ؟ أمۍ ووٚننم واپس، ٹاٹھۍ نبی، تمامن عملن منٛز یۄس مےٚ اعلیٰ عمل ییٚتہِ باسے، سۄ حظ ٲس مٔشیٖدِ ڈُوان پھش ڈُوان۔ ہاے ہاے، سبحان اللہ۔ أمِس پوٚرُن جنازٕ۔ أمِس اوس پرنے، دُبارٕ پوٚرہس، مگر اکھ شخص آو، یہِ موٗد، أمِس ووت جنازٕ۔ حضور چھِ کھڑا، فرموون، ییٚمِس پٔرۍزیو جنازٕ، بہٕ پرس نہٕ کینٛہہ۔ ہاے استغفر اللہ۔ یا رسول اللہ، تُہۍ کیازِ پٔرِوٕ نہٕ جنازٕ؟ فرمونس، یہِ اوس بُرٕ بلہٕ ونان عثمان غنیَس۔ ہاے ہاے، سبحان اللہ۔ مہربٲنی، یتھ دیٖنس مت، اعتقادس مت کٔرۍتو یہِ۔ یتھ دیٖنس چھُ قربٲنی لجمٕژ۔ سون عقیدٕ چھُ تتھ شعرس منٛز بند یُس تۄہہِ سارنٕے چھُ یاد۔ بندۂ پروردگار، امت محمد نبی۔ ؤنِو سٲری، بندۂ پروردگار، امت احمد نبی۔ دوستداریم چار یاریم، تابع اولاد علی، مذہب حنفی دارم، ملت حضرت خلیل، خاک پای غوث الاعظم زیر۔ بہٕ چھُس پننٮ۪ن عٲلمن گُزٲرِش کران، یتھ اعتقادس ہیوٚتُن وۄنۍ وارٕ وارٕ ززُر اژُن۔ خبر تُہۍ ؤنِو کتھ چھا، مگر لُکو ژونُس نہٕ باخۄدا کینٛہہ۔ ہاں، صحیح چھا؟ صحیح چھا؟ تُہۍ چھِوا سٲری ونان یہِ کتھ؟ بہٕ کرٕ تمامن علماہن گُزٲرِش، ہتہٕ حظ حلم دٲرِتھ چھُسو بہٕ تۄہہِ گُزٲرِش کران، یتھ اعتقاد کِس باغس پٮ۪ٹھ کٔرۍتو وۄنۍ رحم۔ بے شک۔ بیٚیہِ اگر کینٛہہ اختلاف وختلاف چھُ، پرواے چھُنہٕ کینٛہہ، کمرس منٛز بِہِو۔ ہسا کیمرہ تہِ لاگو، أسۍ وٕچھو نیٚبرٕ کَنے، تُہۍ ؤنِو أنٛدرٕ کَنہِ۔ بے شک۔ اَن مےٚ ووٚن یَتھ مٔشیٖدِ منٛز، بیٛاکھ وَنہِ بیٚیِس مٔشیٖدِ منٛز۔ لہذا بہٕ چھُس گُزٲرِش کران سارنٕے حضراتن کہ اہل سنت و جماعتُک یُس عقیدٕ چھُ، سُہ چھُ یِہوٚے کہ بندۂ پروردگار، امتِ احمد نبی۔ أسۍ چھِ نبی سٕنٛدۍ اُمتی، دوست دارے، أسۍ چھِ مانان خلفائے راشدین۔ یُس نہٕ تِمن مانہِ، سُہ چھُنہٕ سون دوست دارے۔ مگر یُس نہٕ تِمن مانہِ کینٛہہ، پتہٕ وَنہِ بہٕ چھُس اہلِ بیت مانان، تٔمۍ مٲنۍ نہٕ اہلِ بیتٕے۔ کیازِ کہ دوست دارے چار یارم، تابعِ اولادِ علی، مذہب حنفیہ دار۔ سون مسلک چھُ مسلک امام اعظم ابو حنیفہ، مذہب حنفیہ دارم، ملت حضرت علی۔ خاکِ پایے۔ خاکِ پایے۔ ہے، وَن بڑِ بڑِ، خاکِ پایے۔ زیرِ سایے۔ یہِ دلیل تھاو سا ژٕ گرِ، زٲن شاہ صٲب مانیٛا نہ مانیٛا، یہِ چھُ جناب مانُن۔ ضروٗری۔ ضروٗری وَنہٕ نہٕ بہٕ، یہِ چھُ جناب مانُن۔ بس۔ ژٕ مہٕ وَن ضروٗری گوٚو، ژٕ وَن یہِ چھُے ژےٚ مانُن۔ بے شک۔ ہو، یہِ چھُ مانُن۔ بے شک۔ مخدوم صٲب چھُ مانُن۔ بے شک۔ ویسے چھُ چلان مخدوم صٲبنٕے رٮ۪تھ، خۄش آسہِ گوٚمُت۔ اگر نہ سُہ مولوی دَپہِ نہ، سُہ آسہِ نہٕ خۄشٕے گوٚمُت۔ ہو، گژھِ نا خۄش؟ ییٚلہِ بہٕ تۄہہِ دَپو مخدوم صٲب چھُ مانُن، تُہۍ تہِ ؤنِو نہ حض مخدوم صٲب چھُ مانُن۔ سُہ گژھِ ہا خۄش یہِ وننہٕ سۭتۍ کہِ آ، بہٕ تہِ چھُس مانُن، کِنہٕ سُہ گژھِ امہِ سۭتۍ خۄش کہِ سُہ چھُنہٕ مانُن؟ بے شک۔ مےٚ نَے چھُنہٕ سمجھے یِوان۔ یتھ اعتقاد کِس باغس پٮ۪ٹھ کٔرِو رحم۔ اللہ تعالیٰ کٔرِن تمامن عٲلمن اہل و عیالس رحم۔ آمین۔ بیٚیہِ یِمن دِلس منٛز یہِ نیت چھِ کہِ اعتقادس گوٚژھ نہٕ ضرر اژُن کِہیٖنۍ۔ اللہ تعالیٰ کٔرِن علماء اہل سنتن اتحاد و اتفاق عطا۔ آمین۔ اگر کانٛہہ ڈوٚلمُت تہِ چھُ، سُہ تہِ ییٖتن واپسٕے۔ آمین۔ ہدایت چہِ وتہِ اندر۔ پروردگار آز نارس گُلزار۔ آمین۔ درودٕکۍ زبان، صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ ؤنِتھ کس ونہٕ بہٕ کُس چھُم دود سیٖنہٕ، بٔنِتھ بہٕ جانور گژھٕ ہا مدیٖنہٕ۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ بہٕ پھیرٕ ہا أنٛدۍ أنٛدی تتھ جایہِ پاک، بہٕ کرٕ ہا لول تِہنٛدے بوسہٕ خاک، بہٕ لگہٕ ہا پٲرۍ پٲرۍ تتہِ کِس زٔمیٖنس، بٔنِتھ بہٕ جانور گژھٕ ہا مدیٖنہٕ۔ صلی اللہ علیک یا رسول اللہ وسلم یا حبیب اللہ۔ ٲخری بند ؤنِو مےٚ سۭتۍ بڑِ بڑِ، یا رسول اللہ۔ یا رسول اللہ۔ مےٚ ژلہٕ ہن واس وادٕکۍ دٲدۍ سٲری، مےٚ ژلہٕ ہن واس وادٕکۍ دٲدۍ سٲری، اگر مےٚ سمکھنس دِہا سوٲری، امانت واتہا بہٕ تس امیٖن، بٔنِتھ بہٕ جانور گژھٕ مدیٖنہٕ۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ پروردگارا، از دٲدۍ لدن دادٮ۪ن دوا، مرض دارن مرضن شفا، قرض دارن قرضن ادا، از کورِ مالٮ۪ن سورِ سامان، از بے روزگارن روزگار، از بیکارن رٕتۍ کار، از بے اولادن نیک اولاد۔ یس حاجت تس کر روا، یس حاجت تس کر روا۔ یِمو یہِ محفل مناونس منٛز امداد کوٚر، تِہنٛدۍ خانہٕ کر آباد۔ ربا، سٲنۍ خانہٕ کر آباد، یہِ بستی تھاوُن آباد، یوٚت یِوان وٲلۍ تھاوُکھ آباد، یِم علماء، یِم ائمہ ربا، یِم تہِ تھاوُکھ آباد۔ از کر سٲنِس نارس گُلزار، از سٲنِس نارس گُلزار۔ پروردگارا، یتھ جماعتس کر نارس گُلزار۔ ییٚلہِ نِکھ تیٚلہِ نیٖزِ با ایمان، ؤلِتھ نیٖزِ کھل اتہِ ایمان۔ یہِ پران در زبان لا الہ الا اللہ۔ محمد رسول الله صلى الله عليه وسلم. وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله تعالى وبركاته. وعليكم السلام ورحمة الله تعالى وبركاته.